وہ رب ایک قسم کا لفظ ہے، ڈرانے کے لیے بھی ہوتا ہے۔ ہے ژےٚ کوٗتاہ چھُے ربن عنایت کٔرمٕژ، اگر ژےٚ معموٗلی کینٛہہ کوٚرُتھ خۄدایس خلاف، رب ترٛایی نہٕ یَلہٕ۔ لیکن اللہ کی ذات، اللہ اکبر، رب چھُ پننیو صفاتی نامو سۭتۍ، رب پتہٕ کران زٕ صفاتی نام استعمال، الرحمن الرحیم۔ الرحمن، بہٕ ہسا چھُس بے حد مہربان تہٕ رحم کرن وول۔ یعنی رب چھُس بہٕ، مےٚ چھِ ژےٚ پٮ۪ٹھ واریاہ انعامات کٔرمٕتۍ، ژٕ ہٮ۪ککھ نہٕ تِمن ہُنٛد شُکریہ ادا پوٗرٕ کٔرِتھ، مگر تَمہِ پتہٕ اگر ژےٚ کُنہِ وِزِ گوٚوُے نافرمٲنی میٲنۍ، ژٕ ما کھوژ مےٚ، بہٕ چھُسے رحمان، بہٕ کیٛاہ چھُسے؟ بہٕ چھُسے رحم کرن واجیٚنۍ ذات۔ میون رحم کوٗتاہ چھُے؟ زٕ ترٛےٚ واقعات چھِ احادیثن منٛز آمُت۔ اکھ واقعہ بیان کرنہٕ یِوان، ابو داؤد شریفٕچ روایت، کہ أکۍ نفرن رٔٹ اکہِ دۄہ ژٔر، ژرِ ہٕنٛدۍ بچہِ۔ یِم ٲسۍ پکان، اتہِ وُچھُن أکِس کُلِس تل ژرِ بونُمُت اول، اتہِ وُچھُن لۄکٹہِ بچہِ، أمۍ سٕنٛدِ بچہِ سٕنٛز آواز۔ یہِ گوٚو، أمۍ رٔٹۍ یِم ژرِ ہٕنٛدۍ بچہِ۔ پتہٕ بٔرِن ہلمس منٛز کُنہِ دجہِ گٔنٛڈِتھ۔ موج ٲس نٮ۪بر، موج چھِ پتہٕ پتہٕ پکان أمِس، یہِ چھِ پٮ۪ٹھ رَونہٕ کران أمِس نفرس۔ بچن ہُنٛد دود چھُنہ۔ أمۍ کھوٗل یہِ دٔج، یہِ ژادر۔ یُتھُے أمۍ ژادر کھوٗج، یہِ ژٔر ژاے أتھۍ ژادرِ منٛز۔ یہِ کھوٗژٕے نہٕ، یہِ ما کرِ مےٚ تہِ بنٛد۔ بچن ہُنٛد شفقت، کہِ بچن گوٚژھ نہٕ تکلیف واتُن۔ یہِ وُچھ حضرت نبی کریم صلی اللہ علیہ وسلم، فرمٲنس، اے صحابی، یہِ ٲسۍ نہٕ کران، ترٛاوُن یَلہٕ، ترٛاوُن۔ أمۍ صحابین ییٚلہِ یَلہٕ ترٛوو، پتھر تھووُن یہِ ژٔر تہِ بیٖٹھ یِمنٕے نِش، بچن نِش۔ یہِ چھَنہٕ ژلان۔ یہِ آسہِ سونٛچان، مےٚ اگر مارِ، مگر میانٮ۪ن بچن گوٚژھ نہٕ تکلیف واتُن۔ امہِ پتہٕ فرموو نبی کریم صلی اللہ علیہ وسلم، أمِس کوٗتاہ شفقت چھِ أمِس بچس سۭتۍ۔ اور اس سے زیادہ شفقت ہے حضرت اللہ جل شانہ کو اپنے بندوں کے ساتھ۔ یِتھے پٲٹھۍ اکھ خاتوٗن جنگ کِس موقعس پٮ۪ٹھ شیٖر خوار بچہِ گوٚو أمِس نِش ژھٮ۪نہٕ۔ لڑایہِ منٛز چھِ یِم چیٖز گژھان گُمسا لڑایہِ منٛز۔ یہِ چھُ وۄنۍ بچس ژھانڈان، یہِ چھُنہٕ اَتھِ یِوان أمِس۔ دۄہ راتھ ییٚلہِ گژھان، یہِ چھُ بوزان نیم پاگل گژھان، مجنوٗن بنان وۄنۍ، بچہِ ہٕنٛدِ تکلیٖفس منٛز، یادس منٛز پریشان۔ أمِس گٔے ییٖژ وۄنۍ دٮ۪مٲغی حالات خراب، ییٚلہِ کٲنٛسہِ بچس تہِ وٕچھان، یہِ چھِ أمِس زانان، یہِ چھُ میونُے بچہِ، یہِ چھِ أمِس رٹان کھۄنہِ کُن، چھاتہِ کُن، دپان، یہِ ہسا چھُ میونُے بچہِ، یہِ چھُ میونُے۔ نبی اکرم علیہ الصلوۃ والسلام فرموو، اے صحابیو، تُہۍ وٕچھِو کوٗتاہ چھُ ماجہِ ہُنٛد دود آسان۔ مےٚ ؤنۍ تو، اگر أمِس یہِ بچہِ مِلہِ، یہِ کرِ برداشت، یہِ بچہِ ترٛاوٕ بہٕ نارس منٛز، بہٕ زالن یہِ؟ صحابیو فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، یہِ کتہِ ہیٚکہِ سپدِتھ؟ أمِس ہے دٮ۪مٲغی حالت، توازنٕے مۄکلیومُت چھُ۔ ییٚلہِ أمِس بچہِ مِلہِ، یہِ ہیٚکیٛاہ برداشت پتہٕ کٔرِتھ، یہِ زالہِ پننِس بچس زِندَے؟ فرمٲونکھ، یِہوٚے چھِ اللہ تعالیٰ سٕنٛز ذات۔ ربن ہے بنٲے پنٕنۍ مخلوقات۔ یہِ چھُنہٕ اللہ تعالیٰ یژھان میٲنۍ مخلوق، میٲنۍ بندٕ گٔژھۍ نارس منٛز دزٕنۍ۔ مگر دزان کیٛازِ چھِ؟ جہنمس منٛز کیٛازِ گژھان جہنمی نافرمان؟ پننیو کرتوتو سۭتۍ تہٕ اعمالو سۭتۍ۔ نتہٕ چھُنہٕ رب یژھان بہٕ کرن پنُن بندٕ کُنہِ تکلیفس منٛز مبتلا۔ اور بیٚیِس رِوایتس منٛز فرمٲے نبی کریم صلی اللہ علیہ وسلم، کانٛہہ تہِ جانور، اوٗنٹ، ژھاوُل یا بیٚیہِ کانٛہہ، ییٚلہِ کُنہِ جایہِ چھُنہ پکان، ییٚلہِ پنٕنۍ پٔتۍ تُلان چھِ، کھۄر تُلان چھِ، اللہ تعالیٰ ہن چھِ أمۍ سٕنٛدِس دِلس منٛز یہِ کتھ ترٲومٕژ کہِ پوٚت تُلنہٕ وِزِ یہِ چھُ تِتھ پٲٹھۍ تُلان کہِ اتھ پٔتِس تل گوٚژھ أمۍ سُنٛد بچہِ یُن۔ نتہٕ ما چھِ مُکمل عقل أمِس؟ اگر اِنسانن منٛز کٲنٛسہِ جنوٗن چھُ آسان، مجنوٗن پاگل چھِ بنان، پتہٕ اِنسان باقٕے بچہِ بچاوان أمِس نِش، ہے، یہِ نا أمِس نزدیٖک گژھِ، یا تُلہِ یہِ کٔنۍ، یا لایہِ وٕ، یا مارِ وٕ، یہِ کَرِ وٕ زخمی۔ مگر یہِ جانور، أمِس چھُنہٕ عقلِ سلیم مُکمل، سۄ عقل یُس اِنسانس چھِ، تیوٗت شعوٗر چھُس نہٕ یوٗتاہ اِنسانس شعوٗر چھُ، مگر بائی نیچر ربن چھُ تھوٚومُت أمۍ سٕنٛدِ مِزاجس منٛز یہِ چیٖز، ییٚلہِ بیٚہوان چھُ، یہِ چھُنہٕ پنُن بچہِ پانس تل لایان، یہِ گوٚژھ زخمی گژھُن۔ کھۄر ییٚلہِ تُلان، یہِ چھُ تِتھ پٲٹھۍ تُلان کہِ بچہِ چھُنہٕ کھۄرن تل یِوان۔ سٔنۍزیو کُنہِ ساتہٕ۔ ییٚلہِ جانور پکان، أمِس جانور سُنٛد بچہِ تہِ چھُ أمِس سۭتۍ سۭتۍ پکان آسان۔ پتہٕ وٕچھزیو 2 مِنٹن کٔرۍزیو غور و فِکر، تٔمِس جانور سٕنٛدِ کھۄرن تل چھُنہٕ تٔمۍ سُنٛد بچہِ یِوان۔ یہِ مثال دِژ فرموو نبی کریم صلی اللہ علیہ وسلم، اللہ تعالیٰ ہن چھِ پننہِ رحمتہٕ منٛز اکھ رحمت سوٗزمُت دُنیاہس منٛز۔ کۄس؟ یُس یہِ رحمت غٲلب چھِ یِوان ماجہِ پننِس بچہِ سٕنٛدِس حقس منٛز۔ 99 رحمتہٕ چھِ اللہ تعالیٰ ہن پانس نِش تھامژٕ۔ کٔژ؟ قیامتہٕ کہِ دۄہ کرِ اللہ تعالیٰ یِم 99 رحمتس سۭتۍ دُنہِچ رحمت تہِ جمع۔ کٔژ بنے؟ 100وے رحمتہٕ کرِ اللہ تعالیٰ پننٮ۪ن بندن پٮ۪ٹھ قربان۔ پنٕنۍ یِم مخصوٗص نیک بندٕ آسن، یِمن پٮ۪ٹھ کر پنٕنۍ 100 قربٲنی نچھاور حضرت اللہ جل۔ اندازہ کیجیے، ایک رحمت کی وجہ سے، رحم جو ہے، شفقت ہے، اس شفقت کی وجہ سے دنیا میں کتنا ایک دوسرے کے ساتھ ہم کر رہے ہیں۔ یہِ تھٲیِو ذہنسٕے منٛز، یہِ چھِ مےٚ کَتھ کٕنۍ۔ اَتہِ رحمتہٕ متعلق فرمو حضرت اللہ جل شانہ سٕنٛدِ نبی کریم صلی اللہ علیہ وسلم، "ارحموا من فی الارض یرحمکم من فی السماء۔" رحم کٔرِو تُہۍ زٔمیٖن والٮ۪ن پٮ۪ٹھ، رحم کَرِ تۄہہِ پٮ۪ٹھ آسمان وول۔ رحم کٔرِو زٔمیٖن والٮ۪ن پٮ۪ٹھ، رحم کَرِ تۄہہِ پٮ۪ٹھ۔ اور بیٚیِس رِوایتَس منٛز، "من لا یرحم لا یرحم"، یُس نہٕ کٲنٛسہِ سۭتۍ رحم کَرِ، تٔمِس پٮ۪ٹھ کَرِ نہٕ اللہ تعالیٰ رحم۔ اور اللہ تعالیٰ چھُ پانہٕ بیان کران، "انی حرمت الظلم علی"، مےٚ ہسا چھُ پانس پٮ۪ٹھ تہِ ظُلم حرام کوٚرمُت، بہٕ کرٕ نہٕ ظُلم، بہٕ ہسا چھُس انصاف کران۔ بہٕ کیٛاہ چھُس؟ "فلا تظالموا"، ییٚلہِ نہٕ تُہُنٛد پروردگار حضرت اللہ جل شانہ کٲنٛسہِ پٮ۪ٹھ ظُلم کرِ، تُہۍ تہِ مہ کٔرِو کٲنٛسہِ پٮ۪ٹھ ظُلم۔ اسلام چھا ظُلم کرنہٕ خٲطرٕ آمُت؟ یہ ساری روایتیں، قرآن کھولیے، اللہ تعالیٰ کا جو سبق ہے، جو درس ہے، جو تعلیم ہے، سُہ چھُ اَسہِ یہِ تعلیٖم دِوان کہِ اسلام چھُنہٕ ظُلم کرنہٕ خٲطرٕ آمُت، اسلام چھُ آمُت یہِ رحم پھٲلاونہٕ خٲطرٕ، شفقت پھٲلاونہٕ خٲطرٕ۔ یہِ گوٚژھ نہٕ اکھ أکِس کٲنٛسہِ تکلیٖف واتناوُن۔ پتہٕ اللہ تعالیٰ چھُ بیان کران، رحم چھُس بہٕ، تُہۍ کٔرِو رحم لُکن والٮ۪ن پٮ۪ٹھ۔ میرے پاس 99 رحمتیں ہیں، البتہ أکِس اِنسانَس چھُ خیال تھاوُن۔ اللہ تعالیٰ بیان کران، "نبئ عبادی انی انا الغفور الرحیم"، اطلاع دِیِو مےٚ متعلق یا رسول اللہ صلی اللہ علیہ وسلم اُمتیَس کہِ بہٕ ہسا چھُس غفور الرحیم، معاف کرن واجِنۍ ذات، رحم کرن واجِنۍ ذات۔ وان عذابی هو العذاب الالیم، البتہ میون عذاب چھُ دردناک عذاب۔ میون عذاب چھُ۔ اکھ اِنسان بیٚیِس اِنسانس پٮ۪ٹھ یوٗت معاملہٕ رُت کران، محدوٗد معاملہٕ چھُ آسان، مگر پتہٕ ییٚلہِ تٔمِس خلاف کران، سُہ کوٗتاہ چھُ رِیَکشن ہٮ۪وان تتھ؟ حکوٗمت چھِ یتھ خٲطرٕ آسان، بنٲومٕژ آسان، یہِ واتنایہِ پبلِکس سہوٗلیت، چھُنہٕ حظ؟ سٹیٹٕچ حکوٗمت چھِ آسان، CM چھِ بنان، مُلکٕچ حکوٗمت چھِ آسان، PM چھِ بنان، گورنر چھِ بنان۔ یِم سٲری کمہِ موٗجوٗب بنان؟ تاکہِ یِمن انڈر یۄس تہِ رعایا چھِ، پبلک چھِ، اتھ پبلکس گٔژھ ہر کُنہِ اعتبار سہوٗلیت۔ چُنانچہ سڑکن ہُنٛد انتظام چھُ، ہسپتالن ہُنٛد انتظام چھُ، سکوٗلن ہُنٛد انتظام چھُ، مُلٲزِم دفترن منٛز بِہِتھ، تاکہِ لُکن گوٚژھ ہر کُنہِ اعتبار سہوٗلیت۔ یہِ سورُے نیٹ ورک آسان حکوٗمتن کھولومُت۔ تمہِ پتہٕ یوٗتاہ رُت معاملہٕ کران حکوٗمت لُکن خٲطرٕ، اکھ نفر اگر یِمن خلاف گژھِ کھڑا، مُلک مُخٲلِف گژھِ، حکوٗمتس ییٚلہِ پتہٕ ثٲبت چھُ گژھان، نہ سا یہِ چھُ بٲغی، حکوٗمت چھِ یَلہٕ ترٛاوان۔ گۄڈٕنیُکُے چھُس FIRٕے ژَٹان، تَمہِ پَتہٕ چھُس کورٹ بُلاوان، پَتہٕ ییٚلہِ جج فٲصلہٕ بوزناوان، پَتہٕ اگر زیادٕ یہِ کرمنل اوس، مُجرم اوس، أمِس چھِ دِوان کینٛژَن ؤرِین جیل۔ اور اللہ تعالیٰ بچٲوِن، اگر زیادٕ اوس مُجرم، تیٚلہِ کیٛاہ چھُ؟ سزائے موت۔ کیٛاہ چھُ دِوان؟ ہر کُنہِ مُلکَس منٛز، یِتھَے پٲٹھۍ یَتھ حکوٗمت مُلکَس منٛز، یہ تو انصاف کے مطابق ہے۔ اگر کانٛہہ مجرم آسہِ، مجرمس دِمو جُرمہٕ حساب سزا تہِ۔ مگر کۭتیاہ احسانات چھِ حکوٗمتٕکۍ؟ یہِ چھُ محدوٗد۔ ظٲہری انصاف، ظٲہری سہوٗلیات، اس پر اتنی سزا ہے۔ اور اتھ چھِ ونان أسۍ، یہِ ہسا چھُ انصاف۔ وۄنۍ وٕچھو حضرت اللہ جل شانہ، سُہ چھُ مٲلکن ہُنٛد مٲلِک، بادشاہن ہُنٛد بادشاہ۔ تٔمۍ کۭتیاہ احسانات چھِ اَسہِ پٮ۪ٹھ کٔرمٕتۍ۔ تَمہِ پتہٕ اگر کانٛہہ باغی آسہِ خۄداے سُنٛد، نافرمان آسہِ خۄداے سُنٛد، شرکس منٛز آسہِ مبتلا، کفرس منٛز آسہِ مبتلا، گۄناہ گار آسہِ، یہِ آسہِ نہٕ خۄدایس برونٛہہ کُن پنُن سر جھکاوان، پنُن کلہٕ جھکاوان، جتنے احسانات انسان پر ہوں گے ایک دوسرے کے، پتہٕ اگر سُہ تیوٗتاہ احسان فراموش آسہِ، تٔمِس چھِ تَمہِ حساب سزا تہِ آسان، چھُنہٕ حض آسان؟ اور خالق سٕنٛدۍ کۭتیاہ احسانات شمار کر سکتے ہیں؟ ہٮ۪کو حض کٔرِتھ؟ وۄنۍ اگر تٔمۍ سُنٛد نافرمٲنی کرو، پتہٕ دی اللہ تعالیٰ سزا، یہِ چھا ظُلم کِنہٕ انصاف؟ یہ تو انصاف ہے۔ اوے چھِ مولانا اشرف علی تھانوی رحمۃ اللہ علیہ بیان کران، کٲفرس تہٕ مشرکس کیازِ آسہِ ہمیشہِ جہنم؟ گۄناہ گار مسلمان کیازِ نیرِ جہنم منٛز؟ تِکیازِ کٲفر مشرکس چھُ آسان ہمیشہِ پروگرام، بہٕ کرٕ نافرمٲنی خۄداے سٕنٛز، بہٕ کرٕ نافرمٲنی۔ اور اعمالن ہُنٛد دارمدار چھُ نیتن پٮ۪ٹھ آسان۔ سُہ چھُ أتھۍ نیتہِ پٮ۪ٹھ مران، سُہ چھُ أتھۍ نیتہِ پٮ۪ٹھ، توے چھُ تٔمۍ سُنٛد سزا دائمی۔ اکھ گۄناہ گار مسلمان کوٗتاہ تہِ مُجرم ٲسِن، گۄناہ گار ٲسِن، مگر ییٚلہِ تٔمِس کانٛہہ سمجھاوان چھُ، گۄڈٕ چھُ پانے تٔمِس سمجھ یِوان، نہ، بہٕ چھُس خۄداے سُنٛد نافرمان۔ مگر ہپٲرۍ چھُ پران لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمِس چھُ گۄناہن ہُنٛد سزا دِنہٕ یِوان، مگر ہمیشہِ دَزِ نہٕ جہنمس منٛز۔ اور یُس ساروی کھۄتہٕ بٔڑِس جُرمس منٛز آسہِ مُبتلا، یُس ساروی کھۄتہٕ بوٚڑ جُرم آسہِ، بوٚڑ مُجرم آسہِ، سُہ مُجرم چھُ خۄدایَس نزدیٖک مُشرِک۔ سُہ مُجرم چھُ خۄدایَس نزدیٖک کٲفِر، یُس اللہ تعالیٰ سٕنٛدۍ انعاماتن ہُنٛد انکار کرِ، یُس اللہ تعالیٰ سٕنٛدۍ یِم سٲری کائناتس منٛز یِم تہِ رۄبن سانہِ خٲطرٕ نعمتہٕ دِژمٕژ، یِمن ٹھُکرایہِ۔ پتہٕ یی نہٕ تٔمِس سمجھ، یہِ سورُے اللہ تعالیٰ ہن بنوومُت، مےٚ کیازِ پزِ نہٕ تٔمِس برونٛہہ کُن پنُن کلہٕ جھُکاوُن؟ مےٚ کیازِ پزِ نہٕ اللہ تعالیٰ برونٛہہ کُن ڈٮ۪کہٕ ترٛاوُن؟ مےٚ کیازِ پزِ نہٕ اللہ تعالیٰ پرٛزناوُن؟ اگر أمۍ پرٛزنوو، واقعی أمۍ سمجھ، نہ پٔزۍ پٲٹھۍ میون خالق مٲلِک چھُ حضرت اللہ۔ وۄنۍ اگر نہٕ أمۍ پرٛزنوو، اللہ تعالیٰ چھُ تی بیان کران، یا رسول اللہ صلی اللہ علیہ وسلم، یوتام میون معاف کرنُک معاملہٕ چھُ، رحم کرنُک معاملہٕ چھُ، ونبئ عبادی، بیان کٔرِو میانٮ۪ن بندن، انا الغفور الرحیم، بہٕ ہسا چھُس غفور، معاف کرن وٲلۍ ذات، رحیم، رحم کرن وٲلۍ ذات۔ مگر یُس نافرمان تہِ میون آسہِ، وان عذابی هو العذاب الالیم، اور میون عذاب آسہِ دردناک عذاب، میون عذاب آسہِ۔ دۄشوے چیٖز چھِ کمپیئر کرُن، رۄب سُنٛد رحمت تہِ، رۄب سُنٛد عذاب تہِ۔ روایت چھِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ بیان کران، مسلم شریفٕچ روایت، فرموو نبی کریم صلی اللہ علیہ وسلم، اگر مسلمانن فکرِ ترِ، پاے لگہِ، اللہ تعالیٰ ہس نِش کوٗتاہ بوٚڑ بار عذاب چھُ، اللہ تعالیٰ ہس نِش کوٗتاہ بوٚڑ بار عذاب چھُ، کٲنٛسہِ روزِ نہٕ جنتٕچ اُمید۔ تِکیازِ معموٗلی معموٗلی نافرمٲنی ییٚلہِ انسان وٕچھِ، بہٕ ہسا چھُس خۄداے سُنٛد ناشُکری کران، یہِ شاہ نِوان کھالان چھُس بہٕ خۄداے سٕنٛدِ اجازتہٕ سۭتۍ، رۄبن چھُ مےٚ طاقت دیُتمُت، پتہٕ چھُس بہٕ یِہوٚے کلام کران خۄداے سٕنٛدِ نافرمٲنی منٛز، بہٕ چھُس اپُز ونان، بہٕ چھُس غٲبت کران، بہٕ چھُس باقٕے تِم چیٖز کران ییٚمہِ سۭتۍ بیٚیِس تکلیٖف واتان، یہِ گوٚو نا خۄداے سٕنٛز نافرمٲنی۔ پتہٕ ییٚلہِ سنہِ، اتھ کوٗتاہ چھُ عذاب خۄدایس نِش، اُمید روزِ انسانس جنتٕچ گژھنٕچ؟ حضور صلی اللہ علیہ فرموو، اگر أکِس مسلمانس پاے لگہِ خۄدایس نِش کوٗتاہ عذاب چھُ، تٔمِس روزِ جنتٕچ اُمید؟ وۄنۍ اگر کٲفرس پاے لگہِ اللہ تعالیٰ ہس نِش کوٗتاہ چھُ رحمت، اللہ تعالیٰ ہس نِش کوٗتاہ چھُ رحمت، اکھ انسان، کانٛہہ انسان گژھِ نہٕ جنتس نِش نا اُمید۔ یہِ کٲفر تہِ گژھِ مجبوٗر پرنہٕ خٲطرٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، تِکیازِ اللہ تعالیٰ چھُنہٕ پانے قرآن بیان کران، لا تقنطوا من رحمة الله، اے میانیو بندو، یا عبادی الذین اسرفوا علی انفسہم، اے میانیو تِمو بندو یِمو پننٮ۪ن پانن پٮ۪ٹھ پننٮ۪ن جسمن پٮ۪ٹھ، پننِس وجوٗدس پٮ۪ٹھ ظُلم چھُ کوٚرمُت خۄداے سٕنٛز نافرمٲنی کران کران، مگر احساس گوٚو ٲخری لمحاتن منٛز، احساس گوٚو سُہ اَکہِ وِزِ تۄہہِ کہِ نا، رۄب چھُ حضرت اللہ، رۄب چھُ اَمہِ وِزِ تہِ ندا دِوان، صدا دِوان، لا تقنطوا من رحمة الله، مہ گژھ نا اُمید حضرت اللہ جل شانہ سٕنٛز رحمت سۭتۍ۔ تِکیٛازِ رۄبس نِش چھے 99 رحمتہٕ موجوٗد۔ تٔمۍ چھِ اکھ رحمت ژےٚ پٮ۪ٹھ نِچھاور کٔرمٕژ دُنیاہس منٛز۔ جب اس کے سامنے آپ آنسو بہہ کے آؤ گے، ییٚلہِ اوٚش پھوٚر ترٛاوان ترٛاوان خۄداے سٕنٛدِ بارگاہس منٛز یِیَکھ، ندامتہٕ سان یِیَکھ خۄداے سٕنٛدِ بارگاہس منٛز، اللہ تعالیٰ کٔری سٲری گۄناہ معاف۔ اللہ تعالیٰ کٔری۔ خلاصہ کلام، الحمد للہ رب العالمین۔ ترجمہ، سٲری تعریف اللہ تعالیٰ ہس، رب العالمین، یُس تمام عالمن ہُنٛد پالن ہار چھُ، الرحمن الرحیم، یُس سٮ۪ٹھاہ رحم کرن وول چھُ، بے حد مہربان۔ اس لیے مسلمانو، گۄڈٕنیتھٕے چھِ رٲچھ کرٕنۍ پننِس توحید کِس کلمس، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، کثرت سان آسو پران، تاکہ مسلمان گٔژھۍ روزٕنۍ، اسلام کِس حالتس منٛز گٔژھۍ دُنیا منٛز نیرٕنۍ۔ اور دوٚیِم چیٖز چھِ، امہِ کہِ کلمہٕ کہِ تقاضہٕ یِم چھِ، اصوٗل چھِ، اَمِکۍ یِم فروعات چھِ، ایٖمانٕکۍ، نماز، روزٕ، زکوٰۃ، حج، معاملات، اخلاقیات، معاشرت، باقٕے چیٖز، یِمن پٮ۪ٹھ چھُ عمل کرُن۔ تَمہِ پتہٕ چھُ اُمید تھاوٕنۍ اللہ تعالیٰ سٕنٛز ذاتس، پروردگارا، أسۍ چھِ پننہِ وسعت مطابق چٲنۍ بندگی کران، یہِ سٲنۍ بندگی تھاو پننہِ بارگاہس منٛز قبوٗل۔ انشاءاللہ اللہ تعالیٰ تی بیان کران، میانیو بندو، میانیو رحمتو نِش ما گٔژھِو نا اُمید۔ ژٕ ییٚلہِ بندگی کرکھ، پتہٕ اگر مےٚ کُن یِکھ ندامتہٕ سان، بہٕ کرے چٲنۍ سٲری گۄناہ۔ اللہ تعالیٰ کٔرِن سٲنۍ سٲری گۄناہ معاف۔ وآخر دعوانا أن الحمد لله رب العالمين.